اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچوں، آج ہم پڑھیں گے چوتھی جماعت کی اردو کتاب، سبق کا نام ہے گاندھی جی۔ گاندھی جی ہم نے یہاں تک پڑھا ہے بیل آخر 1947 عیسوی میں ہندوستان آزاد ہوا۔ گاندھی جی نے سادہ زندگی بسر کی، وہ بہت بڑے انسان دوست لیڈر تھے۔ وہ فرقہ پرستی کے ناسور کے خلاف تھے۔ ہندو، مسلم، سکھ، عیسائی آپس میں ہیں بھائی بھائی۔ ان کی خاص تعلیم تھی، انہوں نے رواداری اور بھائی چارے کو قائم رکھنا سکھایا۔ گاندھی جی نے رنگ و نسل، ذات پات اور بھید بھاؤ کے سخت مخالف تھے۔ ان کا ماننا تھا کہ اگر گاؤں خوشحال ہوں گے تو ملک بھی خوشحال ہوگا، اس لیے انہوں نے گاؤں اور ملک کی ترقی کے لیے گھریلو دستکاریوں پر زور دیا۔ گھرچے چرخے کو انہوں نے بڑا رواج دیا، وہ خود بھی چرخے پر سوت کاتے تھے۔ 30 جنوری 1947 عیسوی میں نتھو رام گوڈسے نے گاندھی جی کو اس وقت گولی مار دی جب وہ عبادت کرنے کی تیاری کر رہے تھے۔ اس طرح ہمارا ملک ایک بڑے رہنما سے محروم ہو گیا۔ پیارے بچوں، گاندھی جی ہسا اوس سادگی زندگی بسر کران، سُہ ہسا اوس بڑ انسان دوست، اوس لیڈر، اوس سُہ اوس فرقہ پرستی ناوس پیٹھ اوس سُہ اتھ نوسورس اوس سُہ خلاف۔ ہندو، مسلم، سکھ، عیسائی اس ونان آپس میں چھ بھائی بھائی، یم ہسا چھ ہندو ٲسن، مسلمان ٲسن، سکھ ٲسن، کانہہ تہِ ٲسن، یم ہسا چھ پانہٕ ؤنۍ بھائی بھائی۔ ان کی تعلیم خاص تھی، سُہ ہسا اوس تِمن، یہِ ٲس تِہنز خاص تعلیم اکھ۔ تِم ہسا ٲسۍ رواداری بھائی چارہ قٲیم ٲسۍ تھاوان، یہِ ٲسۍ ہیٚچھناوان۔ گاندھی جی ہسا ٲسۍ رنگ و نسل، ذات پات، بھید بھاوس سخت مُخٲلف ہسا ٲسۍ امہِ خٲطرٕ۔ تہٕ تُہُنٛد مانُن اوس کہِ اگر گام آسہِ خۄشحال تہٕ تمام مُلک آسہِ خۄشحال، اس لیے ہسا چھِ تِہنٛدۍ گاوٕ اور مُلک، یِم ہسا مُلک چھِ، گام چھِ، تِم ہسا گٔژھۍ گریلوٗ دستکارٮ۪ن پٮ۪ٹھ زور دِنۍ یِم کامہِ کرنہِ۔ تہٕ بیٚیہِ ہسا اوس تِم اِنٛدر، چرخی چھِ وَنان اِنٛدرس، سُہ ہسا اوس اِنٛدر یُس اوس، تَتھ ہسا اوس بوٚڑ رٮ۪واجا اکھ، سُہ ہسا اوس پانہٕ اِنٛدر کَتان تہٕ تَتھ پٮ۪ٹھ اوس پَتہٕ پھمب، سُہ توسان اوس پھمب، ٲسۍ برٛونٛٹھمہِ زمانہٕ ٲسۍ پھمب بَناوان، پھمب کَتان ٲسۍ تَتھ اِنٛدرَس پٮ۪ٹھ، ٲسۍ بَناوان پَن۔ تہٕ 30 جنؤری 1947 منٛز ہسا اوس نتھو رام گوڈ، تٔمۍ ہسا مٲر گاندھی جی یَس گوٗلۍ، ییٚمہِ سۭتۍ ہسا سون مان ژٕ اوس ہٮ۪وان عبادت کَرٕنۍ، عبادتٕچ تیٲری کَرٕنۍ، تہٕ مٲر ہسا چلٲو ہسا سۄ گوٗلۍ۔ تمہِ سۭتۍ گوٚو سون مُلک أکِس جان رہنُماہَس سٕنٛدۍ سۭتۍ محروٗم، مطلب مُلک ہسا گوٚو خستہٕ، مُلکَس ہسا گوٚو زبردست مُشکِل، غم گوٚو کہِ اَکھ رہنما ہسا مورُکھ۔